روزِ تو۔ عام و خاص تو روزِ تو بگوش ہوش۔ لری بزرگ ورو عام و خاص تو۔ خود پنُن یہِ غلام، غلام۔ سٲری شاہ سٕنٛدۍ معجزہ کرمو بیان مو۔ خدا کرن اَسہِ مداح خوانن سۭتۍ محشوٗر۔ آمین۔ سپنِتھ غروب آفتاب دین، سپنِتھ غروب ؤنِو آفتاب دین، سپنِتھ غروب لل دِتھ ؤنۍ زِ انبیا، انبیا۔ خود پہم۔ سرور کمر سی تُجُم یتھ تۄہہِ ہوٚٹ چھُ کنٹرولس منٛز رٹُن۔ انبیاء لل دِتھ۔ سرور سلام و دب دیزِ علیہ السلام۔ جناب زینب سلام اللہ علیہ السلام، السلام۔ علیہ السلام۔ جناب رسول خدایَن ییٚلہِ ظٲہری انتقال کوٚر، ییٚمہِ دُنیا منٛز نیوٗن تشریٖف، ظٲہری انتقال۔ اَمہِ پتہٕ چھُ معجزٕ یُس بہٕ تۄہہِ کرٕ بیان انشاءاللہ۔ اکھ صلوات پٔرِو مولا۔ اوس گوٚمُت عالمس، دب دِزِ شامو روزِ روشن شام۔ زیوٗٹھ چھُ گژھان۔ زیوٗٹھ چھُ گژھان۔ خدایَس اَنُن شفیع یِہوٚے جناب رسول اللہ۔ سٲنۍ حاجات کرِ روا۔ اَمہِ پتہٕ سٲیِل آو مدیٖنس منٛز، ییٚمہِ صدا دیُت۔ دۄہ ووت منٛز مدیٖنس، دیٖندارے عربیا۔ ییٚلہِ بہٕ تۄہہِ پٮ۪ٹھ ترٛاوٕ، تیٚلہِ وَنہٕ۔ ییٚلہِ بہٕ تۄہہِ پٮ۪ٹھ ترٛاوٕ، ییٚلہِ تۄہہِ سمجھ یی، تیٚلہِ دِیِو آواز۔ ووت منٛز مدیٖنس، ؤنۍ زٮ۪ن عربیا دیٖن دار۔ یَلہٕ ترٛٲوۍ زِ مۄختارٕے، پرٛژھکھ نرم، کتہِ چھُ جانشین رسول؟ عربی آو مدیٖنس منٛز زار زار چھُ ودان۔ ووت منٛز مدیٖنس۔ تۄہہِ پٮ۪ٹھ ییٚلہِ عربیا دیٖن دار۔ پرٛژھکھ کتہِ چھُ جانشین رسول؟ جمع گٔے، فریاد دیُتُن سُہ مدیٖنہٕ چہِ وَتہِ پٮ۪ٹھ۔ دوٚپہس، غمخارے حضرتس چھُ ؤسیا۔ پرٛانہِ مرضہٕ چھِ یِتھَے۔ یِم چھِ پَتہٕ کیٛاہ غمخارے حضرتس چھُ ؤسیا۔ اُنچی آوازِ ؤنِو۔ حضرتس چھُ أسۍ یا حیدر قرارے چھُس ناو حیدر۔ خدا کرِ تُہنٛدۍ مُشکِل آسان۔ غمخارے حضرتس چھُ أسۍ یا۔ چھُس ناو حیدر۔ اللهم صل على دوٚپُس، حضرتس چھُ أسۍ یا۔ ناو حیدر۔ دوٚپُس، تاجدارے، سُہ چھُ دولت سرا۔ کردگارے۔ شب و روز کران عبادت۔ اکھ شیٖٹ دِمہٕ پَتہٕ۔ حضرت چھُ وسیا، سُہ چھُ دولت سرا، یعنی فضیلت علی مرتضیٰ چھِ بیان کران۔ سُہ چھُ دولت سرا۔ شب و روز کران عبادت۔ یا اللہ۔ یِہوٚے رحمت اللہ۔ واریاہو آسہِ علی مرتضیٰ سٕنٛدِ گرٕچ زیارت کٔرمٕژ۔ واریاہ نا شوق گژھُن۔ خدایا، شفیع چھِ یِہوٚے رحمت للعالمین۔ کانٛہہ مہٕ تُلُن توٚتام، یوٚتام نہٕ واتہِ در صحرایہِ کربلا۔ یوٚتام نہٕ کوفٕچ زیارت کرِ۔ انشاءاللہ ییٚتہِ چھُ دستخط۔ دوٚپنَس، کم خارے، مےٚ چھُ بوٗزمُت حضرتس چھُ بویا۔ حضرتس چھُ بویا۔ اسرارے، اسرارے مشہوٗر ووکھ۔ اتھ کٔڑِو نا نٮ۪بر مولا سُنٛد ناو۔ مُشکِلات، کس کس شوق اورٕ واتان۔ دوٚپنَس، چھُم تمنا دیٖدارے کرہا تسُنٛد۔ چھُم تمنا کرہا تسُنٛد۔ چھُم تمنا کرہا تسُنٛد۔ ییٚلہِ نبی مُبارک تِم یِم بے قرار آسان۔ بے قرار چھِنہ آسان۔ اَکے شوق، أسۍ تہِ گژھہو مدیٖنہٕ۔ أسۍ تہِ کرہو زیارت آ حضرت۔ أسۍ تہِ واتہو یِمن جاین۔ چھُم تمنا کرہا۔ ہے قرارے، یُتھ زن دِل میون۔ یُتھ زن دِل میون ہے۔ تمنا۔ تیٚلہِ کٔرِو توسل، ودا ودا گژھُن۔ حضرت زہرا سٕنٛدِس دروازس پٮ۪ٹھ کرہا دستور۔ زن دل میون ہے۔ ادٕ دپکھ عربی۔ بیانے کٔرِم بیان۔ یلہٕ ترٛٲوۍ انعامے، بہٕ پاکہِ خیرول۔ ہوٚتام تہِ پریشان، پریشان چھُس گوٚمُت پریشان۔ دوٗرِ پٮ۪ٹھ چھُ ودان، أنٛدۍ أنٛدۍ چھِ لوٗکھ۔ بہٕ چھُس پریشان۔ چھُم تمنا وٕچھہکھ بہٕ خواب۔ ییٚلہِ ترٛٲوۍ زِ جواب، یِمن یہِ پاے آسہِ۔ فرماونم۔ چھُس دارِ اضطراب، قابو چھُم نہٕ روٗدمُت۔ دوٚپنکھ، اضطراب چھُم۔ دوٚپہس، ژٕ وَن، مےٚ کیٛاہ مُشکِل چھُ؟ دوٚپنکھ، بہٕ کیٛاہ وَنہٕ تۄہہِ؟ مےٚ نِیِو مُشکِل کُشا علی مرتضیٰ نِش۔ بہٕ وَنہٕ تٔمۍ سٕے پَنُن دود۔ یِمن یاد آسہِ، بیٚیہِ چھو حضرت زہرا۔ تِم کرن مدد، تِمن چھُ اجر حضرت زہرا۔ چھُس دارِ اضطراب، قابو چھُم نہٕ روٗدمُت۔ یِمن یاد آسہِ، تِم رٹن۔ وَن حظ، وَن حظ۔ چھُس دارِ اضطراب، چھُم نہٕ روٗدمُت۔ دلیٖل قصوٗر۔ مگر اَتھ عادت چھُ روٗدمُت اَکھ چیٖز۔ سُہ واتان اَندَر پَتہٕ یی درد پَرنہٕ اَتھ۔ مگر یِمَن ذہن چھُ دٔریشت مولا۔ اَتہِ روٗد فاطمہ زہرا مدد کران تِمن۔ کرِ شفاعت حضرت زہرا۔ آمیٖن۔ بیٚیہِ چھُ مُدا تس سۭتۍ کرہا کلامو، بیٚیہِ چھُم مُدا۔ شبنم سوے علمو موت تو۔ اَمہِ کھۄتہٕ چھُ بُتھِ۔ بیٚیہِ چھُ مُرادس سۭتۍ۔ تیٚلہِ چھُ حضرت زہرا۔ مےٚ ووٚن نا، دُعا منٛگنس گژھِ اوٚش آسُن۔ اگر کربلا یژھان چھُ گژھُن، گژھ حضرت زہرا برونٛہہ کُن۔ تس سۭتۍ کرٕ ہا کلامو، بیٚیہِ چھُم مُدا۔ موت تُہُنٛد وٕچھِتھ ژلنم سوے علمو، موت تو۔ أنٛدۍ أنٛدۍ چھِ سٲری۔ مدیٖنہٕ چہِ وَتہِ پٮ۪ٹھ چھُ زار زار وَدان۔ دوٚپنَس، مےٚ ہٲیِو، مےٚ ژَلہِ ہے دِلُک دود۔ مےٚ حظ چھُ دِلَس منٛز دود، یُس بہٕ تۄہہِ بیٚیہِ چھُم خُدا۔ یِمن شفاعت کرِ رسول خدا۔ خدا کٔرِنۍ تِمن منٛز سون ناو شٲمِل۔ آمین۔ دپنس لوٗکھ ژٕ مہٕ بٲر، کینٛہہ وو یِمو، دپنس لوٗکھ۔ دپنس لوٗکھ ژٕ مہٕ بَر۔ اتھ کٔڑِو نا نٮ۪بر۔ یہِ چھُ مۄکلُے یوت۔ دپنس لوٗکھ ژٕ مہٕ بٲر، کینٛہہ وو یِمو، دپنس لوٗکھ۔ اتھ وَنان مسجدِ پرنہِ، پتہٕ کٲنِل تہِ کران۔ اتھ کٔڑِو نا نٮ۪بر۔ اوس دُعا کران وٲلِتھ۔ اوس دُعا آمین۔ اَمہِ پتہٕ چھُ ودان زار زار۔ اوس دُعا کران وٲلِتھ۔ یِتھ کٔنۍ أسۍ منٛگان چھِ، یِتھ کٔنۍ اوس نہٕ۔ بہرحال زار زار اوس سُہ ودان۔ اَمہِ پتہٕ تُلِن اَتھٕ بزرگاہہِ۔ دَپہِ خۄدایا واتناو۔ جوان آسان وۄنۍ، بٮ۪مار آسان۔ مےٚ تِمن تامو، مےٚ تِمن تامو۔ دَپہِ خۄدایا۔ دَپہِ خۄدایا، مےٚ تِمن تامو، دَپہِ خۄدایا۔ یہِ چھا بٮ۪مارا کانٛہہ؟ کَس کَس چھُ مُنیٖر گژھُن شوق؟ زار زار چھُ وَنان۔ بَڑِ بَڑِ چھُ وَنان۔ یہِ آواز درٛاے نٮ۪بر۔ تام آو سلمان فارسی۔ أمِس چھُ محبت گژھان۔ علی مرتضیٰ چھُ محبت۔ اَمہِ پَتہٕ آو برٛونٛہہ کُن، دوٚپنَس، مہ بَر۔ دوٚپنَس، غم بہٕ بَر۔ پاپہٕ دیٖزِ روانہٕ۔ دَپان، مےٚ سوز روان۔ مُشکِلات، مُشکِلات ییٚلہِ ترٛٲوۍ۔ ہاوَے ہلاے مےٚ۔ صلی اللہ محمد و آل محمد۔ مجھے کر میٹا اعتبار۔ تَمہِ ساتہٕ اوس وقتُک اکھ حٲکِم۔ راجا باب، ییٚلہِ جواب میوٗل، چُنو نا، چُنو، پنجتن ناو پیار نہیں، کدھے کر میٹا اعتبار نہیں۔ بیٚیہِ کیٛاہ ووٚنمُت علامہ اقبالن، کیٛاہ گوٚو مجبوٗر؟ ارشاد چھُ مومنن کُن۔ نسل عروج سے جو امام ہے، اس کے پیچھے نماز قبول ہے۔ اس کو تَمہِ ساتہٕ اوس، کوئی دعویٰ کرے میں خلیفہ ہوں، اس کے پیچھے نماز قبول ہے۔ أتی 14 بیٚیہِ امام زین العابدین علیہ الصلوۃ والسلام، اَسہِ کَتہِ بَنہِ نوکر یہِ تہٕ بیٚیہِ امام حسین ظٲہرَس ٲسۍ، اَسہِ چھُ یہِ کعبہٕ، تَتہِ أنِو مےٚ سامان، ییٚتہِ تہِ یَتھ أنِو سامان۔ أسۍ چھِ روزان صحت یاب، راتھ شامٕکۍ مۄمِن مُتقیٖن، أسۍ روزو سٲلِم صحت یاب، اَکھ صلوات۔ أکِس شیرِ پٮ۪ٹھ چھُ وقت گژھان۔ اورٕ یورٕ مرضی۔ اُستادن چھِ مرضی کَرٕنۍ۔ دوٚپنَس، پَکھ مےٚ سۭتۍ، بہٕ ہاوَے کَتٮ۪تھ گژھِ مُشکِل دروازَے جناب امیر المومنین علیہ الصلوۃ والسلام۔ سلمان فارسی ہٕنٛز صدا أنٛدرَے مُژرٲو زبان امیر المومنین۔ دوٚپنَس، اَکھ ووٚننَس أمۍ سُنٛد ناو، بیٚیہِ یہِ کَمہِ مطلب چھُ یور آمُت۔ اللہ۔ یہِ بوٗزِتھ پھوٚل باغ باغ سُہ دوست دیٖندارے، دی آستانس بوسہٕ یکبار۔ دوٚپُن، بے شک شوٗبہِ یِہوٚے رسوٗلِ مۄختار۔ یِہوٚے شوٗبہِ نٲیِب رسوٗلِ خدا۔ تام ترٛوو دروازٕ یَلہٕ علی مرتضیٰ۔ سۭتۍ ہٮ۪تھ شاہ حسن جگر پارے، بیٚیہِ امام حسین نامدار۔ یِم ییٚتہِ زانن وٲلۍ چھِ، مرثین پٮ۪ٹھ نظر، کِم بخشی چھِ حضرت زہرا۔ کیٛاہ ووٚننس؟ دوٚپنس، اَمہِ پتہٕ کوٚرُن اِشارٕ امام حسینس۔ دوٚپنس، یہِ کیٛاہ حاجت چھی؟ ییٚمِس کر ژٕ بیان۔ یہِ کرِ چون حاجت۔ دِلہٕ منٛز اوس خیال۔ دوٚپُن، یہِ لۄکُٹ بچہٕ کیٛاہ وَنہِ؟ تُہۍ کمن کمن عٲلمن تَتٮ۪ن بُزرگن نِش کھوٗژ، ووٚن مےٚ اَمیُک جواب۔ یہِ بچہِ کیٛاہ وَنہِ مےٚ جواب؟ یہِ بچہِ کیٛاہ وَنہِ مےٚ جواب؟ امام حسین بعلمِ امامت کٔرنَس دِلس نظر۔ اَمہِ پتہٕ پھیوٗر أمِس کُن، دوٚپنَس، عراقس منٛز چھُکھ روزان۔ دوٚپنَس، بے شک۔ دوٚپنَس، خواب وُچھُتھ، خوابس منٛز وُچھُتھ زوٗن تہٕ ستارٕ پٮ۪وان۔ امام حسین آسمان پٮ۪ٹھ ستارٕ تہٕ زوٗن، یہِ وُچھُتھ زٔمیٖنہِ پٮ۪ٹھ پٮ۪وان، پٮ۪وٲنی یوت نہٕ، بلکہِ بۄنہٕ وُچھُتھ خوٗنس منٛز یِم۔ دَپان، ییٚلہِ أمۍ بوٗز، یہِ پیوٚو پایَن پٮ۪ٹھ۔ اَمہِ پَتہٕ چھُ بَڑِ بَڑِ وَدان۔ دوٚپنَس، یا اِمام، بے شک، مےٚ وُچھ یی۔ بہٕ ووتُس بَڑٮ۪ن بَڑٮ۪ن علماہَن نِش۔ مےٚ وَنَکھ نا اَمیُک تعبیٖر۔ کربلا یاران أمۍ خاطرٕ چھُ مےٚ بار بار بٲے بوز، بٲے بوز۔ ملعون وولے۔ کربلا پیش رو۔ بیمارن کر شفاعت۔ واللہ قسم دِمہٕ۔ مگر کینٛہہ حالے، کینٛہہ حالے، ہیٚکہِ نہٕ کٔرِتھ۔ یہِ یَژھٕ میٛانہِ چھیٚچہِ دارِ ہو۔ ہاے ہاے کَمہِ؟ روزِ لموٕے۔ دوٚپمَس یِہوٚے۔ سُہ زمانہٕ۔ أسۍ اِمام حُسینَس کِنہٕ أسۍ ؤنۍ میدانِ کربلا واللہ، ییٚمِس نہٕ بوٗزِ کانٛہہ ہے نہٕ آرام۔ کانٛہہ ہے نہٕ آرام۔ اوس یہِ وٕچھِ دۄہ، اوس یہِ وٕچھِ دۄہ۔ مرگس اوٚن سُہ۔ خوٗن دریا ہیٚتھ تِم سِتارٕ سُہ دیٖنُک۔ خوٗن دریاس منٛز ہیٚتھ تِم سِتارٕ سُہ دیٖن۔ یُس بٮ۪مار ہیٚکہِ کٔرِتھ، تِمو چھُ بٮ۪مار کرنہٕ۔ رد کٔرِتھ کوٚرُکھ بٮ۪مار یہِ بابا۔ دپان مُصیٖبتن گوٚو انتہا۔ ییٚلہِ خیمن گوٚنُکھ نار، اَمہِ پتہٕ ووت شامِ غریٖبا۔ شامس جناب زینب، دپان یِم لۄکٕٹۍ لۄکٕٹۍ بچہِ کٔرِن جمع، یِم تھٲیِن اَمہِ۔ ہاے، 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 ہاے۔ دوٚپُن، ژٕ روز اَکہِ طرفہٕ۔ پانہٕ روٗز جناب زینب اَکہِ طرفہٕ۔ اگر ہیٚکِو ؤتھِتھ، ؤتھِتھ۔ جناب زینب۔ دپان، مےٚ سۭتۍ کیٛاہ ووت؟ جناب زینب پیٚیہِ۔ اَدٕ ییٚلہِ روٗز تہِ پیٚیہِ۔ وارٕ وارٕ۔ خبردار، میٚژِ پٮ۪ٹھ ترٛاوَے لَر۔ جناب زینب وَنان، اَتہِ آرام سان، نٮ۪صٕف شب گوٚو۔ میدان۔ تہٕ ییٚمِس تھٲے بانڈن ہُنٛد سردار۔ تٔمِس بِنتہِ کیٛاہ گوٚو؟ ییٚلہِ میدان کِنۍ گٔیہِ تہِ یا لشکرِ منٛز چھا کانٛہہ یِم چھُ جانان؟ یور چھِ یِہوٚے پَکان۔ جناب زینب کوٚر برٛونٛہہ کُن، خۄداہَس کُن۔